پتہٕ چھُ یہِ نوٚو اکھ چیٖز دٔریافت کران مےٚ کران ایجاد یِتھٕے پٲٹھۍ چھُ تۄہہِ تہِ برونٛہہ پکان. یہِ چھُ پیغام یِمن ہینڈی کیپ پٔرسنن, کیازِ ییٚلہِ تہِ یِم گِندنہٕ یِوان دَپان سیر سا گوٚو واریاہ ہسا گوٚو جلدی ہسا گژھِ گژھِ یِمن دوٚپ اَسہِ ییٚمِس پَنُن پان آسہِ بَناوُن تٔمِس دِمو تۄہہِ أسۍ اکھ پیغام, یُس گِندِ درٛاو سُہ گژھِ گِندُن, پگہہ بَنہِ تہِ کیٚنٛہہ, بیٚیہِ چھُ اَمہِ سۭتۍ ذہن تہِ روزان ٹھیٖک. یہِ چھُو تۄہہِ اِسلیے چھِ یہِ ذٔریعہٕ تہِ ساروی کھۄتہٕ قریٖب, تِمے الفابیٹٕس چھِ, سوے نالیج چھِ, تِمے آتھر چھِ, تِمے سَبجیکٹٕس چھِ, مگر چینج کیاہ چھِ آسٹریلیاہَس نِش اَسہِ, اَمریٖکاہَس نِش اَسہِ. اگر أسۍ گَریلوٗ زِندگی وٕچھو, اَسہِ چھِ تِمَے کارپیٹ یِم سعودی عربَس منٛز بادشاہ چھِ, اَسہِ چھُ سُے نَلکہٕ یُس نہٕ آسٹریلیاہَس منٛز کٲنٛسہِ تہِ چھُ, گرامے ہیٚکہِ تِمَے سَڑکہٕ, تِمَے وِہیٖکٕلٕز. پھر ہم دوٗر کیوں گٔے, کیٛازِ کیٛازِ چھَنہٕ اَسہِ منٛز ترقی, شاید چھِ کیٛاہ تھایہِ کٔمی, سۄ چھِ کٔمی سونٛچنٕچ, سۄ چھِ کٔمی. بیٚیہِ پَتہٕ تَمہِ آیہِ پَنٕنۍ اَتھٕ اِستعمال, خۄدا صٲب اِقرابی اسمُ رۄبُکا, گۄڈنیُک لفظ پٔرِو علم, یعنی یَتھ مُتعلِق تۄہہِ زانکٲری چھےٚ پٲدٕ سَپدان یہِ پٔرِو. علم مطلب گوٚو یَتھ مُتعلِق اَسہِ زانکٲری چھِ حٲصِل کَرٕنۍ, زانُن چھِ یَژھان, یہِ چھُ نوٚو چیٖز, یہِ چھِ اَسہِ ضوٚرَتھ, اَتھ مُتعلِق چھُ پَرُن. یِتھَے پٲٹھۍ چھِ ژھٔٹِس منٛز وَنہٕ بہٕ گوٚبُر کَتھ, یِتھَے پٲٹھۍ تَرٕ بہٕ تۄہہِ فِکرِ, تُہۍ ترٛٲوِو نٮ۪بَر, تُہۍ چھِو وٕچھان نٮ۪بَر نیٖرِتھ. بہٕ ییٚلہِ گۄڈنِچ لَٹہِ گوس گَرِ نٮ۪بَر, بہٕ اوسُس آسٹریلیا, ماہِ رمضان اوس, کَراچی اِیَرپوٹَس پٮ۪ٹھ رُکیو یہِ سحر ٹایم چھُ, بہٕ چھُس ژھانڈان سحر, مگر چوٗنٛکہِ مےٚ چھُ گۄڈنیُک سفر, مےٚ ما چھِ وۄنۍ نیٚبرِم پَیی, مےٚ چھِ کٲشِر پٲٹھۍ, مےٚ ہَسا وٕچھ أکِس جایہِ اِنتِظامات تھوٚمُت, اورٕ گژھان سٲری اَتٮ۪تھ تُلان, أڑۍ کھٮ۪وان کۄکَر, أڑۍ کھٮ۪وان ماز, أڑۍ کھٮ۪وان گاڈٕ, پانَے گژھان پانَے.